اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرَکاتُہ. مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک, اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک. أسۍ آے وارِ منٛز, اَسہِ چھِ ییٚتہِ ہاکھ بیلِس خٲطرٕ زٔمیٖن شیرُن, کھٲنۍ کَرنہِ. اَتھ یہِ زٔمیٖن چھِ اَسہِ برونٛٹھٕے تھوٚمُت وٲیِتھ ٹِلرٕ سۭتۍ, وۄنۍ چھِ اَتھ کھٲنۍ کَرنہِ, یہِ چھِ تھوڑا دَباونہٕ آمُت, تمہِ پَتہٕ وَوو أسۍ ہاکھ بیول اَتھ. بیٚیہِ چھِ اَسہِ ییٚتہِ گرٛیٖن ہاوُس بَنومُت, سُہ چھِنہٕ اَسہِ شِستَرو سۭتۍ بَنومُت کینٛہہ, سُہ چھِ اَسہِ کاٹھرٛشو سۭتۍ بَنومُت. تُہۍ وٕچھِو پانَے سُہ کِتھ پٲٹھۍ چھِ اَسہِ بَنومُت. اگر تۄہہِ تہِ آسہِ کٲنٛسہِ گَرِ بَناوُن تیُتھ گرٛیٖن ہاوُس, تُہۍ ہیٚکِو ویٖڈیو وٕچھِتھ, پَتہٕ ہیٚکِو تُہۍ گَرِ پَنٕنۍ گرٛیٖن ہاوُس بَنٲوِتھ. چلو فِلحال کَرو أسۍ گۄڈٕ یَتھ کھٲنۍ اَصٕل پٲٹھۍ. تُہۍ وٕچھِو یہِ چھِ زٔمیٖن سٲری یَلہٕ, اَتھ چھِ کھٲنۍ کَرٕنۍ, رَن تھاوٕنۍ شیرِتھ, تمہِ پَتہٕ وَوو أسۍ ہاکھ بیول. تُہۍ تھاوو تۄہہِ برونٛہہ کُن اگر تُہۍ ویٖڈیو فُل وٕچھِو. ویٖڈیو ٲسۍزیو اینڈَس تامَتھ وٕچھان, بیٚیہِ ٲسۍزیو سۭتۍ سۭتۍ لایک تہِ کَران. اگر فیس بُکَس پٮ۪ٹھ کانٛہہ نوٚو چھُ, فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو. میٲنۍ ویٖوَر کَتہِ پٮ۪ٹھ چھِ میون ویٖڈیو وٕچھان, تِم آسن پَنٕنہِ جایہِ ہُنٛد ناو کومیٚنٛٹ بۄکسَس منٛز ضروٗر لیکھان, تاکہِ بہٕ ہیٚکہٕ تِمن شُکرِیا ؤنِتھ. تُہۍ وٕچھِو سون زٔمیٖن کیُتھ چھُ, یہِ کوٗتاہ صاف چھُ, اَتھ ما چھِ گاسہٕ, اَسہِ کِتھ پٲٹھۍ چھِ صاف پاک پٲٹھۍ تھوٚمُت زٔمیٖن شیہرِتھ. اَتھ ییٚلہِ ہاکہٕ بیول وَوو أسۍ, تہِ تھامو تۄہہِ بہٕ برونٛہہ کُن اَتھ کوٗتاہ ہاکھ زِ یِہَن قٕسمَت اَسہِ تِم تہِ کھٮ۪ن, أسۍ تہِ کھٮ۪مو. تُہۍ وٕچھِو سورُے ویٖڈیو اینڈَس تام, تۄہہِ لَگیو پانَے پَتہ زٔمیٖندٲری کِتھ پٲٹھۍ چھِ کَران. تُہۍ وٕچھِو رَن کِتھ پٲٹھۍ گَنڈو أسۍ اَتھ, أسۍ کِتھ پٲٹھۍ کَرو یہِ صاف. اَسہِ مۄکلو یَتھ کھٲنۍ کٔرِتھ, وۄنۍ چھِ یَتھ یہِ ہَنَس کَرٕنۍ, یَتھ ہَنَس میٛٲنۍ بیٚنہِ کَران چھِ, یَتھ اَکھ رَژھا چھِ یِم جایَن. تمہِ پَتہٕ تھاومو تۄہہِ بہٕ پَنُن گرٛیٖن ہاوُس, اَسہِ کِتھ پٲٹھۍ چھِ گرٛیٖن ہاوُس بَنومُت. بیٚیہِ وٕچھِو تُہۍ اَسہِ کۭتِس کٔر کھٲنۍ, اَسہِ کِتھ پٲٹھۍ چھِ تھوٚمُت زٔمیٖن صاف, اَتھ منٛز مہ اَسہِ کُنہِ جایَن گاسہٕ. تُہۍ وٕچھِو برونٛہہ کُن تہِ, بہٕ ہاومو تۄہہِ اینڈَس پٮ۪ٹھ سورُے یَتھ أسۍ کھٲنۍ مۄکلاوو کٔرِتھ. اگر کٲنٛسہِ گرٛیٖن ہاوُس آسہِ وارِ منٛز بَناوُن یا گَرِ چھِ وٲر کانٛہہ بَناوان تَتھ منٛز آسہِ بَناوُن, تُہۍ وٕچھِو ویٖڈیو غور سان. بیٚیہِ گرٛیٖن ہاوسَس کیٛاہ فٲیدٕ چھُ, أسۍ چھِ بیول اَتھ منٛز برونٛٹھٕے وَوان, تمہِ پَتہٕ چھِ کُلۍ تہِ برونٛٹھٕے لَگان, تمہِ پَتہٕ چھِ برونٛٹھٕے سبزی کھٮ۪وان, بازرٕ چھِ سبزی پَنٕنۍ آسان, پَنٕنۍ گَرٕ چھِ آسان تَیار گٔمٕژ. تُہۍ وٕچھِو اَسہِ کۭتِس مۄکلٲو کھٲنۍ کٔرِتھ, یَتھ تھانَس مۄکلٲو أسۍ سٲرسٕے کھٲنۍ کٔرِتھ, یَتھ وَوو أسۍ سٲرسٕے ہاکھ بیول ییٚمہِ سایڈٕ. یورٕ تہِ چھِ اَسہِ ٹِلرٕ سۭتۍ تِم, یہِ تھاوو أسۍ فِلحال یِتھَے پٲٹھۍ باقٕے سبزی خٲطرٕ. بیٚیہِ چھِ اَسہِ بۄن تہِ أکِس جایَن وٲر, تَتھ تہِ وَوو أسۍ ہاکھ, تَتھ چھِ اَسہِ یِتھَے پٲٹھۍ کھٲنۍ کَرٕنۍ, سُہ چھُ گۄڈٕ ٹِلرٕ سۭتۍ وومُت, سُہ تہِ تھاومو تۄہہِ بہٕ. تہٕ أسۍ ییٚلہِ وارٮ۪ن دۄن منٛز ہاکھ آسان چھِ, تُہۍ وٕچھِو پانَے ہاکھ کوٗتاہ اَصٕل چھُ آسان, کوٗتاہ ویوٚٹھ ہاکھ چھُ آسان, زٔوِل ہاکھ ما چھُ آسان. وۄنۍ ہاومو تۄہہِ بہٕ برونٛہہ کُن پَنُن گرٛیٖن ہاوُس تہِ. اگر کٲنٛسہِ تہِ گرٛیٖن ہاوُس گَرِ آسہِ بَناوُن, سُہ وٕچھ ویٖڈیو غور سان, تَس لَگہِ پانَے پَتہ گرٛیٖن ہاوُس کِتھ پٲٹھۍ چھِ بَناوان. گرٛیٖن ہاوسَس منٛز چھِنہٕ اَسہِ کٕہٕنۍ چیٖز کوٚرمُت بازرُک یوٗز, اَسہِ چھِ سورُے کینٛہہ گَرِ لوٚگمُت. بیٚیہِ کاٹھرٕ چھِ سۭتۍ, تُہۍ وٕچھِو پانَے کہِ اَسہِ چھِ کاٹھ لوٚگمُت یَتھ, سُہ کُس کاٹھ, کُج کاٹھ چھِ اَسہِ لوٚگمُت. تُہۍ وٕچھِو پانَے کِتھ پٲٹھۍ چھِ پاپَن بَنومُت. گرٛیٖن ہاوسہٕ خٲطرٕ چھِ پٮ۪وان آیرَنٕچ ضٔروٗرت, شِستَرٕچ ضٔروٗرت. تُہۍ وٕچھِو اَسہِ کِتھ پٲٹھۍ چھِ گرٛیٖن ہاوُس بَنومُت, اَتھ ما چھِ کینٛہہ ضٔروٗرت پیٚمٕژ اَسہِ بازرٕ چیٖزٕچ. خٲلی چھِ اَتھ پولِتھیٖن اَنُن, سُہ وایِٹ پولِتھیٖن, بَس سُہ چھُ اَتھ پٮ۪ٹھٕ وَلُن, گوٚو گرٛیٖن ہاوُس کَمپٕلیٖٹ. اَتھ منٛز گژھن بیل چَمنہٕ زٕ ژور, یَتھ منٛز أسۍ اَتھ منٛز وَوو أسۍ ٹماٹر بیول, مژٕرٛوانٛگَن بیول, لٲر بیول, اَلہٕ بیول, ہر کانٛہہ بیل قٕسٕم وَوو أسۍ اَتھ منٛز. پَتہٕ ییٚلہِ تِم بٔڑۍ گژھن, تمہِ پَتہٕ لاگو أسۍ باقٕے جایَن تِم کُلۍ, پَتہٕ وٕچھِو تُہۍ پانَے تَتھ کِژھ سبزی چھِ وۄتھان. تُہۍ وٕچھِو گنٛڈ کیٚم اَسہِ چھِ اَتھ کٔرمٕتۍ, اَتھ منٛز چھِ پَرواے, اَتھ اگر شیٖن تہِ پٮ۪ٹھ پیٚیہِ یہِ فٕٹنہِ کینٛہہ, کیٛازِ أمۍ چھِ اَتھ منٛز تھوڑا ویٚٹھۍ ویٚٹھۍ تھَمب لَگٲومٕتۍ, تِم تہِ چھِ لَگٲومٕتۍ أمۍ کیٛاہ منٛز چھِنہٕ اَتھ کیٛاہ تھَمب لَگٲوِتھ. تُہۍ وٕچھِو یِتھَے پٲٹھۍ اگر تۄہہِ تہِ آسہِ بَناوُن, تُہۍ وٕچھِو یہِ کِتھ پٲٹھۍ چھُ بَنومُت پاپَن. اَتھ چھُ پولتھیٖن ییٚتِس پٮ۪ٹھ ترٛاوُن, سُہ ترٛاوو أسۍ پَگاہ, گۄڈٕ وَوَس بیول, تمہِ پَتہٕ ترٛاوَس پولتھیٖن, پَتہٕ گژھِ نہٕ اَتھ منٛز ہوا اَژُن کِہیٖنۍ نہٕ. آب تہِ چھِ ییٚتی, کرٛول چھِ ییٚتی, اگر اَتھ آبٕچ ضٔروٗرت پیٚیہِ آب تہِ ترٛاوو أسۍ ییٚتی چھِ اَتھ سایڈَس کُن. تۄہہِ تہِ اگر بَناوُن آسہِ گرٛیٖن ہاوُس, تُہۍ وٕچھِو یہِ کِتھ پٲٹھۍ چھُ بَنومُت, تُہۍ تہِ ہیٚکِو بَنٲیِتھ. میٛٲنۍ ویٖوَر آسان وَنان, وٕچھَن شِستَر آسہِ گَرِ کینٛہہ, وٕچھَن پولتھیٖن کینٛہہ, تُہۍ بٔنِو یِتھَے پٲٹھۍ بَنٲیِو تُہۍ, بہٕ پَتروُے اَتھ پٮ۪ٹھ تہِ پولتھیٖن ییٚتہِ, سُہ چھُ بازرٕ اَنُن, باقٕے چھِنہٕ کانٛہہ تہِ ٹٮ۪نشَن. پنٛنٮ۪ن ویٖورَن ہاو بہٕ یہِ پَگاہ, ییٚلہِ أسۍ اَتھ منٛز بیول ترٛاوو, پَتہٕ گنٛڈَس پٮ۪ٹھ پولتھیٖن, تۄہہِ ہٮ۪مو بہٕ تَمہِ وِزِ تہِ یہِ ویٖڈیو, أسۍ کوٗتاہ بیول ترٛاوو, اَتھ منٛز کِتھ پٲٹھۍ ترٛاوو پولتھیٖن, کِتھ پٲٹھۍ کَروس بنٛد, اَتھ ما گژھِ کُنہِ سایڈٕ اِیَر اَژُن, اَتھ ما گژھِ ہوا کُنہِ سایڈٕ اَژُن. تُہۍ وٕچھِو پانَے أزیُک ویٖڈیو. اگر میٛانہِ ویٖوَرَن اَصٕل باسیٛو, چَنَل کٔرۍزیو لایِک, کوٚمٮ۪نٛٹ, شِیَر اینٛڈ سَبسکرٛایب. بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک. اگر میٛٲنۍ ویٖوَر یَژھَن, تِم ہٮ۪کَن پنٕنۍ گَری گرٛیٖن ہاوُس بَنٲیِتھ. اگر نہٕ یوٗتاہ بوٚڑ ہٮ۪کَن بَنٲیِتھ کینٛہہ, لۄکُٹ ہٮ۪کَن بَنٲیِتھ, تِم ہٮ۪کَن برونٛٹھٕے سبزی کھٮ۪تھ. أزیُک ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل آسہِ باسان, تِم کَرَن چَنَل سَبسکرٛایب. چلو وۄنۍ کَرو دٔیمِس ویٖڈیوَس منٛز مُلاقات, تہٕ تِمَن بِہِو تُہۍ تہِ رۄبَس سوال, بہٕ تہِ رۄبَس سوال. بیٚیہِ ٲسۍزیو دُعاہَن منٛز یاد تھاوان.